اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ڈیٹ چھُ آز 28/6/2021۔ سب کلاس چھُ 6تھ، سبجیکٹ چھُ کشمیری، ٹاپک چھُ فٲصلہٕ۔ فٲصلہٕ سبق پرنہٕ برٛونٛہہ وٕچھو أسۍ گۄڈٕ اَمہِ کٮ۪ن مُشکِل لفظن ہُنٛد معنی۔ گۄڈٕنیُکُے لفظ چھُ عٲجِز، یعنی کہِ تنگ یُس آسہِ، یُس تکلیٖفس منٛز آسہِ، یُس مُصیٖبتس منٛز آسہِ، تَتھ چھِ وَنان عٲجِز۔ بیٛاکھ لفظ چھُ عار، یعنی کہِ رحم یا انصاف کرُن۔ فٲصلی، فٲصلی مطلب گوٚو فٲصلہٕ کرن وول۔ مُجہِ وونٛٹھ مطلب گوٚو بیکل، یَس سمجھ تہٕ سونٛچ کم ہی پہن آسہِ، تٔسۍ چھِ وَنان مُجہِ وونٛٹھ کٲشِر پٲٹھۍ۔ وۄنۍ پَرو أسۍ پَنُن سبق یَتھ ناو چھُ فٲصلہٕ۔ شخصا اوس جنگلہٕ مٔنٛزۍ پَکان۔ دَپان یہِ اوس شخصا اَکھ، یہِ اوس أکۍ جنگلہٕ مٔنٛزۍ پَکان۔ أکِس جایہِ وُچھُن اکھ سٕہہ پنجرس منٛز ودان۔ جنگلہٕ منٛز پکان پکان ییٚلہِ أکِس جایہِ ووت، اتہِ وُچھُن اتھ جنگلس منٛز پنجرٕ اکھ۔ اتھ پنجرس منٛز وُچھُن سٕہہ اکھ۔ یہِ سٕہہ اوس زارو زار ودان اتھ پنجرس منٛز۔ شخص ووت پنجرس نکھٕ پہن۔ یہِ انسان ووت اتھ پنجرس نزدیٖک۔ ییٚلہِ اتھ پنجرس نزدیٖک ووت، کُس انسان؟ سٕہن کوٚر زارٕ پار، شوٹھ مۄکلاوتن۔ دپان سٕہن کوٚر أمِس انسانس زارٕ پار۔ دوٚپنس، خۄدا صٲبُن سوال چھُے، تٔمۍ سُنٛد سوال چھُ، ییٚمۍ ژٕ تہِ پٲدٕ کوٚرنکھ، بہٕ تہِ پٲدٕ کوٚرنس۔ مےٚ کر تہٕ نِمہِ پنجرٕ منٛز آزاد، مےٚ مۄکلاو تہٕ نِمہِ پنجرٕ منٛز۔ انسانن ووٚنس، انسانن ووٚن أمِس سٕہس واپس، بہٕ مۄکلاوہتھ اما پوٚز، ژٕ ما ترٛاوہم پتہٕ۔ انسانن ووٚن سٕہس واپس، بہٕ مۄکلاوہتھ ژٕ عٲش کٔرِتھ اَمہِ پنجرٕ منٛز، مگر یُتھُے ژٕ پنجرٕ منٛز نیرکھ، پتہٕ کتہِ ترٛاوکھ ژٕ مےٚ یَلہٕ کھٮ۪نہٕ بغٲر؟ سٕہہ اوس عٲجِز گوٚمُت، یعنی کہِ سٕہہ اوس واریاہ تنگ گوٚمُت، سٕہس اوس واریاہ تکلیٖف اتھ پنجرس منٛز۔ دوٚپنس، نہ، نہ، سٕہن ووٚن واپس انسانس، دوٚپنس، نہ، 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 تہِ آسہِ نہٕ تورٕ ووٚتھمُتُے کینٛہہ، اکھ ترٛاوکھا ژٕ مےٚ یَلہٕ، بیٚیہِ کھٮ۪متھا بہٕ ژٕ؟ ہرگز، ہرگز کھٮ۪متھ نہٕ۔ نہ، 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 نہ۔ تہِ آسہِ نہٕ تورٕ ووٚتھمُتُے کینٛہہ، بہٕ کیٛاہ کھٮ۪متھ ژٕ؟ یہِ کُس چھُ وَنان؟ سٕہہ وَنان واپس اِنسانَس۔ اِنسانَس آو عار۔ اِنسانَس، یُس یہِ شخص اوس، أمِس آو سٕہہ سُنٛد یہِ بوٗزِتھ واریاہ عار آوُس۔ پنجرس مٕژرٲوٕن ہانکل۔ أمۍ اِنسانن، أمۍ شخصن مٕژروو اتھ پنجرس ہانکل۔ کوٚرُن سٕہہ آزاد، ترٛووُن سٕہہ امہِ پنجرٕ منٛز یَلہٕ۔ سٕہن دِژ دنہ تہٕ ووٚنُن اِنسانس، دپان سٕہن دِژ پننِس پانس دنہ، کوٚڑُن واشا شاشا۔ تہٕ ووٚنُن اِنسانس۔ کیٛاہ ووٚنُن اِنسانس؟ مےٚ وٲتۍ 10 دۄہ فاقہٕ۔ سٕہن ییٚلہِ دنہ ونہ دِژ، واشا شاشا کوٚڑُن، تہٕ ووٚنُن اِنسانس، دوٚپمَس، ہے، بوز سا اِنسانا، مےٚ ہا گٔے آز 10 دۄہ فاقہٕ۔ چارٕ کیٛاہ چھُم ژٕ کھٮ۪نہٕ ورٲے؟ مےٚ چھُنہٕ اَمہِ بغٲر کانٛہہ چارٕے۔ میون رِزق چھُ وٕنکیٚنَس ژٕے، میون غذا چھُکھ وٕنکیٚنَس ژٕے، کیٛازِکہِ مےٚ گٔے 10 دۄہ فاقہٕ۔ اِنسانن ووٚننس، نہ سا، مےٚ سۭتۍ چھَنہٕ تہِ لفظ۔ اِنسانن ووٚن سٕہس واپس، دوٚپنس، ییٚمہِ ساتن ژٕ پنجرس منٛز اوسُکھ، تَمہِ وقتہٕ کیٛاہ لفظ کوٚرُتھ ژےٚ مےٚ سۭتۍ؟ پکھ سا، أسۍ ژھانڈون کانٛہہ فٲصلہٕ۔ اِنسانن ووٚن سٕہس، دوٚپنس، نہ، وۄتھ ژٕ، أسۍ ژھانڈون کانٛہہ فٲصلہٕ، یعنی کہِ یُس اتھ سٲنِس فٲصلس فٲصلہٕ کرِ۔ سٕہن مون، سٕہن کٔر ایٚکسیپٹ یہِ کتھ، دوٚپنس، چلیے، پکھ سا، أسۍ نیرو، أسۍ ژھانڈون کانٛہہ فٲصلہٕ، یُس سٲنِس یتھ مسلس فٲصلہٕ دی۔ دوٗر ٲس گاو گاوہ گاسہٕ کھٮ۪وان۔ دَپان، ییٚلہِ یِم دوٗر پہن وٲتۍ، اَتہِ وٕچھکھ أکِس جایہِ اکھ گاوہ گاسہٕ کھٮ۪وان۔ گٔے أمۍ سٕے نِش۔ کٔمِس نِش گٔے؟ گٲو نِش۔ کُس کُس؟ سٕہہ تہٕ اِنسان۔ دوٚپہَس، وَن سا پادشاہَس واتیٛاہ اِنسان کھیوٚن؟ یِم وٲتۍ أمِس، دوٚپنَس، وَن سا، سٕہَس واتیٛاہ اِنسان کھیوٚن؟ سٕہَس پَزیٛاہ اِنسان کھیوٚن؟ گٲو ژاے بیٖم سۭتۍ تھر۔ گٲو ژاے پانس زنگن نٹھ۔ دوٚپنس، اگر أمۍ اِنسان یَلہٕ ترٛوو، تیٚلہِ چھُ شاٹس نمبر۔ اگر بہٕ وَنہٕ نہ، ژےٚ پَزی نہٕ اِنسان کھیوٚن کینٛہہ، تیٚلہِ کَس چھُ؟ تیٚلہِ کھیٚیہِ سُہ گٲوَے۔ دوٚپنکھ، سٕہہ پادشاہس شوٗبہِ عٲش کٔرِتھ اِنسان کھیوٚن۔ گاو ؤژھٕکھ، دوٚپنس، سٕہس پزِ اِنسان عٲش کٔرِتھ کھیوٚن، کُنہِ تہِ روک تھام بغٲر، کُنہِ تہِ مشورٕ بغٲر۔ سُہ ہیٚکہِ اِنسانس آرام سان کھٮ۪تھ۔ اِنسان چھُ نہ احسان یاد تھاوان۔ گاو ؤژھ، دوٚپُن، اِنسان چھُنہٕ احسان یاد تھاوان کینٛہہ، یہِ چھُ احسان فراموش۔ گاو ییٚلہِ بُڈِتھ لاگر چھِ گژھان، اِنسان چھُس دَکہٕ دٲلۍ دِوان۔ گاو وَنان، ییٚلہِ گاو بُڈان چھِ، پَتہٕ چھِ یہِ بُڈِتھ گژھان کمزور۔ ییٚلہِ یہِ کمزور گژھان چھِ، پَتہٕ چھِ اِنسان أمِس دَکہٕ ٹھونٛچہِ دِوان۔ فٲصلہٕ بوٗزِتھ ووٚن اِنسانن سٕہس، بہٕ کتہِ مانَے گٲو ہُنٛد فٲصلہٕ؟ دَپان، ییٚلہِ اِنسانن گٲو ہُنٛد فٲصلہٕ بوٗز، اِنسانن مون نہٕ سٕہس کینٛہہ، دوٚپُس، بہٕ مانَے نہٕ گٲو ہُنٛد فٲصلہٕ کینٛہہ۔ توتہِ گژھن بیٚیہِ زٕ فٲصلی آسٕنۍ۔ کُس ووٚتھ؟ اِنسان ووٚتھ سٕہس، دوٚپنَس، توتہِ گژھنَے بیٚیہِ زٕ فٲصلی آسٕنۍ، یِم سون فٲصلہٕ کرن۔ سٕہن دوٚپُس، اَدٕ سا، کینٛہہ پرواے چھُنہٕ۔ سٕہن ووٚنُس واپس، کانٛہہ ٹینشن نہٕ، یہِ ژٕ وَنان چھُکھ، یی چھُ ٹھیٖک۔ نکھے اوس اکھ موٚٹ دیودار، دَپان، أتھۍ جایہِ اوس، اَمہِ جایہِ اوس اکھ موٚٹ پہنہِ دیودارا اکھ۔ ووٚنکھ أمۍ سٕے پنُن نیاے۔ یِم دۄنوَے ؤتھۍ، ووٚنکھ اَتھ دیودارس پنُن نیاے۔ سورُے ووٚنہَس کیٛاہ دٔلیٖل چھِ۔ أمۍ ووٚننکھ، سٕہس واتہِ اِنسان کھیوٚن۔ دیودارن تہِ ؤنِکھ یِہوٚے کتھ، سُہ ہیٚکہِ اِنسانس کھٮ۪تھ۔ اِنسان چھُ ظٲلِم۔ یہِ کُس چھُ وَنان؟ دیودار وَنان، اِنسان چھُ ظٲلِم۔ یہِ چھُ کُلٮ۪ن پرٛٮ۪تھ ؤری لنجہِ لنجہِ تھٔلِتھ نِوان۔ یہِ چھُ پرٛٮ۪تھ ؤری کُلٮ۪ن لنجہِ نِوان ژٔٹِتھ، لٔنٛگۍ نِوان ژٔٹِتھ۔ یہِ چھُ تھاوان اَتھ ٹُنٛڈٕ کٔرِتھ۔ پتہٕ چھُکھ مَکَس ہٮ۪تھ پتے روزان۔ پتہٕ چھِ یہِ تبر ہٮ۪تھ یِمن دیدارن، کُلٮ۪ن، لنجن ؤہرۍ ؤہرِس روزان پتے۔ یہِ چھُنہٕ دِوان اَتھ لنجہِ ہیوٚر کُن کھسنہٕ کینٛہہ، نہ چھُ دِوان دیدارس ہیوٚر کُن کھسنہٕ، یہِ چھُ نِوان ژٔٹۍ ژٔٹۍ۔ یہِ بوٗزِتھ پرُژھ سٕہن اِنسانس، ییٚلہِ دیدارن تہِ یہِ فٲصلہٕ دیُت، تہٕ سُہ چھُ پرٛژھان اِنسانس، وَن سا، وۄنۍ کیٛاہ چھُکھ وَنان؟ وَن سا، کیٛاہ چھُکھ وَنان؟ مےٚ چھِ سخ بۄچھِ لٔجمٕژ۔ کُس چھُ وَنان؟ سٕہہ وَنان اِنسانس۔ دوٚپُس، وَن سا، وۄنۍ کیٛاہ چھُکھ وَنان؟ مےٚ چھِ أنٛدرٕ کَنۍ بوٗس پھیرمٕتۍ۔ بہٕ کھٮ۪مَتھ۔ کُس چھُ وَنان؟ سٕہہ چھُ وَنان اِنسانس، ہے، وَن سا وۄنۍ۔ ہے، مےٚ چھِ لٔجمٕژ بۄچھِ، بہٕ کھٮ۪مَتھ ژٕ۔ اِنسانن ووٚننس گۄڈٕ ژھارُن ترٛیٚیِم فٲصلہٕ۔ اِنسانن ووٚن سٕہس، نہ، نہ، تیٖتِس کالس مانہٕ نہٕ بہٕ ہرگِز نہٕ، ییٖتِس کالس نہٕ ترٛیٚیِم فٲصلہٕ أسۍ ژھانٛڈون۔ کٔمۍ ووٚننس؟ اِنسانن۔ سوال نمبر 1، گٲو کیٛاہ فٲصلہٕ دیُت؟ سوال نمبر 1، گٲو کیٛاہ فٲصلہٕ دیُت؟ سوال نمبر 2، دیودارن کیٛازِ کٔر سٕہہ سٕنٛز طرفدٲری؟ سوال نمبر 2، دیودارن کیٛازِ کٔر سٕہہ سٕنٛز طرفدٲری؟ بس۔